فاغفر لي فإنه لا يغفر الذنوب إلا أنت. الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. نويت سنة الاعتكاف. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم، فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. فإن أمير المؤمنين عليا رضي الله تعالى عنه وكرم الله تعالى وجهه الكريم قال: قال رسول الله صلى الله عليه وسلم: اللهم ارحم خلفائي من بعدي. قالوا: وما خلفاؤك يا رسول الله صلى الله عليه وسلم؟ قال: قوم يأتون من بعدي يطلبون أحاديثي وسنتي ويعلمونها الناس. صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. زولُس بلال نارن، پیاران ولہٕ ژٕ یارو۔ زولُس بلال نارن، پیاران ولہٕ ژٕ۔ گولُس چٲنۍ امارن، ژھاران ولہٕ ژٕ یارو۔ گولُس چٲنۍ امارن، ژھاران ولہٕ ژٕ یار۔ ؤنِو، ؤنِو، زولُس بلال نارن، پیاران ولہٕ ژٕ یارو۔ غفلت کر دوٗر کثرت، معرفت ہاوتم وحدت۔ غفلت کر دوٗر کثرت، معرفت ہاوتم وحدت۔ قدرت دِمو مےٚ نصرت، رحمت ولہٕ ژٕ یارو۔ قدرت دِتمو نصرت، رحمت ولہٕ ژٕ یارو۔ پگاہ چھُ عرسِ مبارک حضرت میرک صٲب، تُہۍ کٔرِو کالٕے تِہنٛدِس دربارس اندر عقیدتُک اظہار، ؤنِو اُہُنٛدُے کلام، دٔپِو، زولُس بلول نارن، پیاران ولہٕ ژٕ یار۔ چھُکھ نا خیر الانام، دِکھ نا مےٚ نیک احکام۔ چھُکھ نا خیر الانام، دِکھ نا مےٚ نیک احکام۔ یِکھ نا از راہِ اسلام، انجام ولہٕ ژٕ یارو۔ یِکھ نا از راہِ اسلام، انجام ولہٕ ژٕ یارو۔ زولُس بلال نارن، پیاران ولہٕ ژٕ یار۔ مٲلِک پٮ۪ٹھ ژٕے مُلکن، خٲلق ژٕے منٛز خلقن۔ مٲلِک ژٕے پٮ۪ٹھ مُلکن، خٲلق ژٕے منٛز خلقن۔ سٲلِک ژھاران ہن ہن درمن وَلہٕ ژٕ یارو، سٲلِک ژھاران ہن ہن درمن وَلہٕ ژٕ۔ شمشاد کتھ چون سایے، دلشاد تتھ تل مےٚ جایے۔ شمشاد کتھ چون سایے، دلشاد تتھ تل مےٚ جایے۔ امداد کر سون پایے، مایے وَلہٕ ژٕ یارو۔ امداد کر سون پایے، ؤنِو، ؤنِو، امداد کر سون پایے، اللہ امداد کر سون پایے، مایے وَلہٕ ژٕ یار۔ درٛاسے بہٕ چانہِ دردے، آسے تھوٚد تُل پردے۔ درٛاسے بہٕ چانہِ دردے، آسے تھوٚد تُل پردے۔ آسے تھوٚد تُل حض پردے، آسے تھوٚد تُل پردے۔ پاسے خاص مردے، دردے وَلہٕ ژٕ یارو۔ پاسے خاص مردے، دردے وَلہٕ ژٕ، دردے وَلہٕ ژٕ یارو، دردے وَلہٕ ژٕ۔ گولہٕ چٲنۍ امارن ژھاران وَلہٕ ژٕ یارو، زولُس بہٕ لولہٕ نارن پیاران وَلہٕ ژٕ۔ لالس وندس نا لالٕے، خالس زُلفِ زالٕے۔ لالس وندس نا لالٕے، خالس زُلفٕکۍ زالٕے، خالس زُلفٕکۍ زالٕے، خالس زُلفٕکۍ زال۔ پیالس منٛز باغ لالے، حالے وَلہٕ ژٕ یارو۔ پیالس منٛز گُلۍ لالے، اللہ پیالس منٛز گُلۍ لال، اللہ پیالس منٛز گُلۍ لالے، حالے وَلہٕ ژٕ۔ یارن اندر ژٕ یار، خارن اندر گلزار، یارن اندر ژٕ یار، خارن اندر گل، نارن اندر انوار، اسرار وَلہٕ ژٕ یارو، نارن اندر انوار، اسرار وَلہٕ ژٕ۔ کر چھُم نفسس وفا، ژے پتہٕ کرہا جفا۔ کر چھُم نفسس وفا، ژے پتہٕ کرہا جفا۔ مےٚ کر تہٕ سیٖنے صفا، نفع وَلہٕ ژٕ یارو۔ اسہِ کر تہٕ سیٖنے صفا، ؤنِو، ؤنِو، اسہِ کر تہٕ سیٖنے صفا۔ اللہ، اسہِ کر تہٕ سیٖنے صفا، نفع وَلہٕ ژٕ۔ عشقن کوٚرنس پھلوا، بے شک ژٕے چھُکھ ہر جا۔ عشقن کوٚرنس پھلوا، بے شک ژٕے چھُکھ ہر۔ عاشقو روٚٹ ہے سُے گا، دِل خواہ وَلہٕ ژٕ یارو۔ عاشقو روٚٹ ہے سُے گا، دِل خواہ وَلہٕ ژٕ۔ ؤنِو، ؤنِو، دِل خواہ وَلہٕ ژٕ یارو، دِل خواہ وَلہٕ ژٕ۔ زولُس بہٕ لولہٕ نارن پیاران وَلہٕ۔ فقیٖر میٖرس چھُ جمع، معشوق سُنٛدُے طمع۔ فقیٖر میٖرس چھُ جمع، معشوق تہنٛدِ خٲطرٕ سارنٕے اسہِ چھُے طمع جمع، معشوق سُنٛدُے طمع۔ سارنٕے اسہِ چھُے جمع، معشوق سُنٛدُے طمع۔ فقیٖر میٖرس چھُ جمع، معشوق سُنٛدُے طمع۔ یِکھ نا ادٕ چھُم سما، بما وَلہٕ ژٕ یارو۔ یِکھ نا ادٕ چھُم جمع بما ولہٕ یا۔ زولُس بہٕ لولہٕ نارن پیاران ولہٕ یا۔ گولُس چٲنۍ امارن ژھاران ولہٕ۔ اللهم اهدنا بهداية القرآن۔ اللهم زين أخلاقنا بزينة القرآن۔ اللهم نور قلوبنا بنور القرآن۔ اللهم نور قلوبنا بتلاوة القرآن۔ اللهم يا ولي الولاء، اللهم يا سميع الدعاء، اللهم يا كاشف الضر والبلاء، اصرف عنا القحط والمرض والطاعون والزلزلة والوباء۔ اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك۔ لي خمسة أطفئ بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة۔ پروردگارا، سانٮ۪ن گۄنہن مغفرت۔ پروردگار عالمین، تمام کائناتس کر یہِ بلاے دوٗر۔ پروردگارا، تمام کائناتس کر یہِ وبٲیی بٮ۪مٲرۍ دوٗر۔ پروردگارا، اتھ کر پننہِ دربار شفا۔ یا اللہ، اتھ کر پننہِ دربار شفا۔ سارنٕے بٮ۪مارن کر شفا۔ یِم اَسہِ زیرِ نظر بٮ۪مار، تِمن شفا۔ خدایا، سانٮ۪ن بٮ۪مارن شفا۔ یا اللہ، پرٛٮ۪تھ کُنہِ دادِ نِش دِ اَسہِ نجات، پرٛٮ۪تھ کُنہِ مرضہٕ نِش دِ اَسہِ نجات۔ حٲضرٕ تہٕ سٲیلن منٛز یۄس نیک حاجت آسہِ روا۔ اَسہِ کر حضرت فقیٖرِ ملت سید میرک شاہ کاشانی رحمۃ اللہ تعالیٰ علیہ سٕنٛدِ شفاعت سۭتۍ وۄمیدوار۔ تِہُنٛد چھُ پگاہ عرسِ مبارک 51ہِم، عرسِ مبارک 51 ؤری گٔے بظٲہِر پرد فرمٲوتِس سٲنِس میرک صٲبس، الحمدللہ۔ پروردگار عالمین، تِہنٛدِ پاس کر سٲنِس نارس گُلزار، برحمتک یا ارحم الراحمین۔ معزز سامعین حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ یتھ مقدس محفل اندر یُس أسۍ خراج عقیدت پیش کرو پننِس پیٖرِ کٲملس پنٕنۍ پنٕنۍ پٲٹھۍ، لۄکچہِ آیہِ، الحمدللہ، أسۍ ہٮ۪کو نہٕ کٔرِتھ تِمن خراج عقیدت، سون چھُنہٕ سُہ بُکرُے، مگر وۄنۍ کٔرِنۍ سون یہِ اَڈٕگوٚر مَڈٕگوٚر قبوٗل پننہِ بارگاہہِ منٛز رب العالمین، نبی سٕنٛدِ بارگاہہِ منٛز، اولیاء ہٕنٛز بارگاہہِ منٛز، پننِس پیٖرِ کٲمل سٕنٛدِ بارگاہہِ منٛز۔ تُہنٛدِس خدمتس منٛز پوٚر مےٚ سورہ نساءٕچ آیہِ کریم۔ اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا، اے با ایمانو، اطیعوا اللہ، تُہۍ کٔرِو اطاعت حضرت اللہ و اطیعوا الرسول، بیٚیہِ کٔرِو تُہۍ اطاعت جناب محمد رسول اللہ، و اولی الامر منکم، بیٚیہِ کٔرِو تُہۍ صاحبِ امرن، یِم تۄہہِ منٛز چھِو صاحبِ امر، تِہنٛز کٔرِو اطاعت۔ فإن تنازعتم فی شیء، اگر تۄہہِ کُنہِ چیٖزس پٮ۪ٹھ تنازع وۄتھیو، لڑٲے وۄتھیو، فردوہ، لڑٲے مہٕ کٔرِو، کانٛگرِ مہٕ لگٲیِو، اکھ أکِس مہٕ تھٲیِو مسلمان بغض۔ فردوہ الی اللہ و رسولہ، then ask the answer to Allah and the Rasulullah۔ تیٚلہِ کٔرِو تُہۍ رجوع خدایس، خداے سٕنٛدِس رسوٗلس کُن۔ یہِ خداے تہٕ خداے سُنٛد رسوٗل تتھ مسلس دِیہِ جواب، سُے چھُ فاینل۔ ان کنتم تؤمنون باللہ والیوم الآخر، اگر تۄہہِ پٔزۍ پٲٹھۍ چھُو ایمان خدایس پٮ۪ٹھ تہٕ بیٚیہِ قیامتس پٮ۪ٹھ، ذالک خیر و احسن تاویلا۔ امہِ آیہِ مسلہٕ أنٛزراوٕنۍ چھِ رٕژ۔ چھُ اللہ تعالیٰ تو گۄڈَے فرماوان، یعنی چھُ خدایَس گۄڈَے پَتہ یِمَن واتہِ تنازٕ، یِمَن گژھن فرقہٕ۔ مگر یہِ فرقہٕ گژھِ، اگر گژھنَکھ تہِ، مگر لڑٲے گژھن کرٕنۍ یِم کینٛہہ۔ اللہ تعالیٰ فرماوان، ذالک خیر، اَتھ منٛز چھُ سٮ۪ٹھاہ رٕژر، و احسن تاویلا، اَتھ منٛز چھُ نتٲیج رٕتۍ۔ الحمدللہ، الحمدللہ، یُس یہِ آیہِ کریم چھُ، یہِ چھُ اَسہِ، مطلب، مودت، محبت چھِ ہیٚچھناوان۔ This is a triangular formula for the unity of whole ummah. تمام کائناتس، تمام مسلمانن چھُ یہِ آیہِ کریم اتحاد اتفاق کران۔ تہٕ الحمدللہ، پروردگار عالمین چھُ فرماوان قرآنِ پاکس اندر، اے با ایمانو، تُہۍ کٔرِو اطاعت حضرت اللہ جل شانہ، تُہۍ کٔرِو اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم و اولی الامر منکم، بیٚیہِ کٔرِو تُہۍ صاحبِ امرن ہٕنٛز اطاعت۔ گوٚو چھِ، مطلب، these are the three rulings، یِم چھِ ترٛےٚ حُکم از دربارِ حضرت اللہ۔ لہذا چھِ یِمے حُکم اَسہِ رَٹٕنۍ، اَسہِ چھَنہٕ لڑٲے کَرٕنۍ کِہیٖنۍ، سٲری مسلہٕ گژھن اَمی سۭتۍ حل۔ اللہ تعالیٰ فرماوان، فَإِن تَنَازَعْتُمْ، اگر وۄنۍ تۄہہِ تنازٕ وۄتھیو تہِ، فی شیء، کُنہِ تہِ معاملس اندر، کُنہِ تہِ مسلس اندر، کٲنٛسہِ حنفیس، شافعیس، حنبلیس، مالکیس، أسۍ چھِ سٲری اہل سنت والجماعت زُو وندو، اتحاد تھٲیِو، محبت تھٲیِو، محبت چھُ دیٖن، الحمدللہ۔ لہذا چھُ اَسہِ آز دعوت منہاج الاسلامن سٲرسٕے کشمیٖرس اندر آز پگاہ منومُت یومِ مودت، الحمدللہ، ماے محبتُک دۄہ۔ تِکیازِ میٖرک صٲبن دیُت درس، محبت چھُم سلاح سامان دردس، مےٚ چوو سُے مس تہٕ تس سۭتۍ گوم الفت۔ محبت کیٛاہ عزیزی با تمیٖزی لذیذی، عاشقا وٕچھایہِ لذت۔ محبت پہلوان پاوان چھُ ہر کس۔ ہتا ژٕ آسہٕ لُکن کڑان وان دب، مگر محبتہٕ سۭتۍ، لڑایہِ سۭتۍ نہٕ کِہیٖنۍ۔ لہذا محبت کٔرِو۔ اوے فرمو رسول کریمو، فرموکھ، "المسلم اخو المسلم فلا یظلمہ۔" مسلمانو، مسلمانو، مسلمان چھُے ژےٚ بوے، أمِس مہٕ کر ظُلم۔ "ولا یذللہ"، یہِ مہٕ کرُن ڈِس آنر، بے عزت۔ "ولا یحقرہ"، یہِ ٲسۍزن نہٕ پانس کھۄتہٕ حقیٖر زانان کینٛہہ۔ سارنٕے ٲسۍ زُو وندان، سارنٕے مسلمانن ٲسۍ محبت کران۔ یِم گژھن نہٕ رٮ۪ژٕ کڑنہِ، یہِ حظ گوٚو یزار ژھوٚٹ، یہِ حظ گوٚو ریشہِ زیوٗٹھ، ہُم حظ گٔے ڈابرِ وٲلۍ۔ کیٛاہ گوٚو اَسہِ، کیٛاہ گوٚو اَسہِ؟ میٖڈیاہَس منٛز چھِ أسۍ وٕچھان یِمَن مولوِیَن ہٕنٛدۍ، مطلب، کۄکَر جنگ کران، منٛدچھان چھِ أسۍ۔ میں درخواست کرتا ہوں ییٚمہِ میٖڈیا کہِ ذٔریعہٕ، الحمدللہ، میون عزیٖز چھُ ییٚتہِ نَس، مےٚ تفضل صٲب، الحمدللہ، یہِ چھُ اَمِچ زبردست کٲم کران۔ تہٕ لہذا أمۍ تہِ دوٚپ، بہٕ کرٕ آز یِم بہٕ توٗرۍ میٖرک صٲبُن پیغام دِمو أسۍ سٲرسٕے قومَس۔ میٖرک صٲبَن دیُت پیغام سٲرسٕے قومَس، لا الہ الا محمد رسول اللہ، صرف ماے تہٕ محبت۔ لہذا یِہوٚے ماے تہٕ محبت بٲگرٲیِو۔ اَمی ماے محبتہٕ چھِ آز کٔمی۔ أسۍ چھِ گُتجہِ نٮ۪ماز پَران، أسۍ چھِ سٲری ریش تھاوان، أسۍ چھِ سٲری حجَس تہِ گژھان، تِکیٛازِ پونٛسہٕ تہِ بَنے واریاہ۔ اللہ تعالیٰ سوٗزِنو سارنٕے، کٔرِنو آباد، مگر محبت چھِ کٔمی۔ اَوَے فرمو رب العالمیٖنَن، یا رسول اللہ، یِمَن ؤنِو کہِ اے با ایمانو، تُہۍ کٔرِو اطاعت حضرت اللہ، تُہۍ کٔرِو اطاعت جناب محمد رسول اللہ، بیٚیہِ کٔرِو تُہۍ صاحبِ امرَن ہٕنٛز اطاعت۔ لہذا یِم چھِ ترٛےٚ چیٖز، یِمن ترٛٮ۪ن چیٖزن منٛز چھِ پتہٕ بیٚیہِ زٕ چیٖز تہِ نیران۔ تھٲیِو مےٚ کُن توجہ، سٲری تھٲیِو مےٚ کُن توجہ۔ گوٚو اللہ تعالیٰ فرمان، یا الذین آمنوا اطیعوا اللہ، this is the first order of the Allah. تُہۍ کٔرِو سا اللہ تعالیٰ سٕنٛز اطاعت۔ اللہ تعالیٰ سٕنٛز اطاعت چھِ لیکھِتھ قرآنِ مجیدس منٛز۔ لہذا تُہۍ کٔرِو سا تی، یہِ قرآنِ مجیدس منٛز چھُ لیکھِتھ۔ اللہ تعالیٰ اوس سُپریٖم پاور، سُہ وَنہِ، بہٕ یہِ قرآنَس منٛز چھُ لیکھِتھ، تی یوت پٲلِو۔ مگر أمِس خۄدایَس منٛز یِم چشمہٕ، أمۍ تھٲو فلیکزِبِلٹی۔ ییٚمۍ پُلٹِکل ساینس آسہِ پوٚرمُت یا ییٚمۍ لا آسہِ پوٚرمُت، LLB، تٔمِس تَرِ یہِ ٹٔرٕم فِکرِ۔ There are two terms in the political science or say in the LLB. لاہَس منٛز چھِ زٕ ٹٔرمہٕ، اَکھ گٔے فلیکزِبِلٹی، بیٛاکھ گٔے رِجِڈِٹی۔ اِسلامَس منٛز تہِ چھِ یہِ، یعنی flexibility and the rigidity. Rigidity گوٚو، الحمدللہ، کۄکرَس چھِ اَکٲے زنٛگ۔ کٲشِر پٲٹھۍ یہِ چھُ پرٛوؤرب، چھُنہ کۄکرَس اَکٲے زنٛگ، مطلب، مَخول، یہِ چھُ، this is a proverb, Kashmiri proverb. یعنی اَتھ منٛز، اَتھ چھُنہٕ کٕہٕنۍ دوٚیِم سودا۔ یعنی دۄہَس منٛز چھِ صُبحَس تہٕ شام، صُبح پٮ۪ٹھ شام تام چھِ صرف پانٛژھ نٮ۪مازٕ، شیٚیِم ہیٚکہِ نہٕ کانٛہہ بَنٲیِتھ۔ تۄہہِ چھا فِکرِ تران؟ یِم چھِ پانٛژھ نٮ۪مازٕ۔ ہَتَس چھِ رۄپیہِ 250 دِنۍ، ساسَس چھِ 250 دِنۍ۔ یعنی ساسَس چھِ 50 رۄپیہِ دِنۍ، ہَتَس چھِ 250 رۄپیہِ دِنۍ۔ کانٛہہ کَڑِ نہٕ قونوٗن، اَرُک بادشاہ یا وزیر اعظم آسہِ کانٛہہ، کُنہِ مُسلمان مُلکُک وزیر اعظم آسہِ، یا وۄنۍ زَن بَنہِ کانٛہہ آسہِ ہمسایہِ مُلکُک وزیر اعظم، سُہ بَنہِ پوٗرٕ اِسلٲمی بلاکَس بَنہِ سُہ پریزِڈنٹ، الحمدللہ، سارنٕے اِسلٲمی مُلکَن زَن بَنہِ سُے پریزِڈنٹ۔ پَگاہ ہیٚکہِ نہٕ سُہ آرڈر کٔڑِتھ، بہٕ ہسا چھُس آرڈر کَڑان، تُہۍ دِیِو سا ہَتَس 3 رۄپیہِ۔ نہ، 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 this is a final. أتھۍ چھِ وَنان رِجِڈِٹی۔ بیٛاکھ گٔے فلیکزِبِلٹی، اَتھ منٛز چھِ آسان وُسعت۔ لہذا فرمو نبی پاکَن فرمو، نہ گوٚو مےٚ مٔشِتھ کانٛہہ مسلہٕ، نہ گوٚو خۄدایَس کانٛہہ مٔشِتھ مسلہٕ۔ یہِ کیٛاہ سا حلال تہٕ حرام چھُ، تہِ آو لیکھنہٕ، سُہ گوٚو درٕج۔ پانَے ٲسۍزیو نہٕ حلال تہٕ حرام کران۔ لہذا چھُ آمُت وضاحت کرنہٕ صرف تِمنٕے چیٖزن یِم حرام چھِ۔ حلال چھِ تِم سٲری چیٖز یِم نہٕ کِہیٖنۍ وننہٕ آیہِ۔ لہذا یِم حرام چیٖز چھِ، تِم چھِ اَسہِ پروہبِٹِڈ ایریا۔ یِتھ پٲٹھۍ وٕنہِ زَن آسہِ یَپٲرۍ کِنۍ ایریا چھُ، أسۍ واتو باٹنِکل گاڈن، أسۍ واتو ہورٕ چشمہ شاہی، تَتہِ چھُ آسان أکِس پورشنَس لیکھِتھ، اَتہِ چھِ آسان یہِ تار، اَتہِ چھِ آسان بجلی، this is prohibited area. گوٚژھ، پَتہٕ چھا باقیَس آسان لیکھِتھ، this is not prohibited area، چھا آسان لیکھِتھ؟ نہ، نہ، صرف آسان پروہبِٹِڈ ایریا۔ عٲلمو کوٚڑ اَمی منٛز واز، دوٚپُکھ، لہذا چھُ قرآن حدیثس منٛز صرف حرامٕے یوت آمُت لیکھنہٕ، حلال چھُ تی، یہِ فرمو خۄدایَن، خۄداے سٕنٛدِ رسوٗلن، یہِ نہٕ بیٚیہِ رسوٗلِ کریٖمن خۄدایَن فرمو، یَتھ نہٕ حرام کوٚرُکھ ناو، سُہ چھُ حلال۔ لہذا مسلمانو، بہٕ کرٕ یہِ گُزٲرِش کہِ اللہ تعالیٰ فرمان، تُہۍ کٔرِو اطاعت حضرت اللہ، اطاعت رسول اللہ، اطاعت صاحب امر۔ اطاعت اللہ گوٚو قرآن مجید، یِم 30 سپارٕ۔ اَمہِ پتہٕ گوٚو اطاعت رسول۔ اطاعت رسول چھُ نبی پاکن ہُنٛد اطاعت کرٕنۍ۔ تَتھ چھِ وَنان اَتھ اِسلٲمی ٹرمہِ منٛز حدیث۔ حدیث۔ لہذا یہِ کینٛژھا نبی پاکو کوٚر یا فرمووُکھ، any action or order, that is the sunnah۔ یعنی یہِ کینٛژھا نبی کریٖمو فرمووُکھ، یا عمر لا تبل قائما، یہِ فرمووُکھ، اے عمر، وَدنی ٲسۍ نہٕ پیشاب کران۔ گوٚو، یہِ گوٚو قول۔ بیٛاکھ گوٚو کرُن۔ یہِ گوٚو کرُن، یہِ گوٚو ایکشن۔ الحمدللہ۔ گوٚو each and every action and the order of the Rasulullah is the sunnah۔ سُہ کتہِ چھُ لیکھِتھ؟ سُہ چھُ لیکھِتھ حدیثن منٛز۔ مےٚ کُن تھٲیزیو توجہ۔ سُہ کتہِ مےٚ لیکھِتھ؟ حدیثن منٛز۔ حدیثس منٛز، حدیثن اِن پلوٗرل، حدیثن منٛز۔ تمام علماء، تمام محدثو، امام بخاری، امام مسلم، امام ترمذی، تِمو کوٚر بیان کہِ حدیثُک چھِ واریاہ قٕسم۔ تہٕ مگر مین چھِ ترٛےٚ، تِمن ترٛیٚیو منٛز چھِ بیٚیہِ زٕ تہِ محدثو کٔڑمٕتۍ، تِم بنے پانٛژھ قٕسم۔ حدیثن چھِ پانٛژھ قٕسم، لہذا حدیثس چھِ پانٛژھ قٕسم۔ اکھ گوٚو حدیث مرفوع، ؤنِو بڑِ بڑِ، حدیث مرفوع، حدیث موقوف، ؤنِو حدیث مقطوع، ؤنِو حدیث اثر، حدیث خبر۔ حدیث اثرس چھُ بیٛاکھ ناو حدیث تقریر۔ گوٚو پانٛژے چھِ یِم نبی اتھ حدیثس قٕسم۔ حدیث مرفوع، حدیث موقوف، حدیث مقطوع، حدیث اثر، حدیث خبر۔ حدیث مرفوع گوٚو یہِ کینٛژھا کرِ یا فرمایہِ رسول اللہ۔ یہِ گوٚو حدیثے۔ حدیث مرفوع پتہٕ چھُ موقوف۔ حدیث موقوف گوٚو یہِ کینٛژھا کرِ یا فرمایہِ صحابی۔ حدیث مقطوع گوٚو یہِ کینٛژھا کرِ یا فرمایہِ تابعی۔ تابعی، بس تابعیس تام، یعنی اکھ رسول کریم، بیٚیہِ صحابہ صٲب، بیٚیہِ تابعی۔ یِم تہِ چھِ قٕسم حدیثن ہٕنٛدۍ۔ یہِ چھُ حدیث، یعنی یہِ کینٛژھا تابعی کران یا حدیث ہے وہ۔ یہ تمام محدث پر، امام بخاری، اطہر اللہ مرقدہ، امام مسلم، امام ترمذی، the authority of the علم حدیث، اَمِکۍ اتھارٹی فرماوان۔ ژوٗرِم گوٚو حدیث تقریر یا حدیث اثر۔ سُہ گوٚو اگر کانٛہہ صحابی کرِ کانٛہہ کٲم، ؤنِو بڑٕ شاباش، اگر کانٛہہ صحابی کرِ کانٛہہ، یۄس نہٕ رسول کریٖمن آسہِ اوٚتام کٔرمٕژ، نہ آسہِ کٲنٛسہِ صحابہ صٲبن کٔرمٕژ، یہِ کرِ نٔو کٲم، تھٲیِو وارٕ ظۄن۔ وٕچھِو کیٛاہ چھُو تُہۍ سٲرسٕے وَنان، یہِ حظ گوٚو بدعت، یہِ حظ گوٚو بدعت۔ This is a terminology، this is a study۔ یہِ چھُ لیکھِتھ کِتابن منٛز۔ ییٚلہِ نہٕ پوٚروٕ تۄہہِ، ییٚلہِ ڈۄڈ کِتاب پوٚروٕ، دِتُو سارنٕے حُکُم، یہِ ہسا چھُ کٲفِر۔ بوٗزِو، this is Islamic terminology۔ لہذا حدیث تقریر یا حدیث اثر گوٚو، اگر کانٛہہ کٲم کرِ صحابہ صٲب، ؤنِو، نٔو کٲم کرِ، یِہوٚے کرِ صحابہ صٲب، یِہوٚے کرِ نبی صٲبس تھی۔ And Nabi will kept mum، نبی صٲب کرِ خاموشی، نہ ونٮ۪س کر، نہ ونٮ۪س مہ کر۔ تمام محدث، امام بخاری، اطہر اللہ، امام مسلم، تمام محدث فرماوان، یہ حدیث تقریر یا حدیث اثر ہے، یہ امت پر کرنا لازم ہے۔ اور یہ بھی حدیث کا قسم ہے۔ امہِ پتہٕ گوٚو لاسٹلی حدیث قسم، سُہ گوٚو حدیث خبر۔ حدیث خبر گوٚو، یِم تہِ مسلم بادشاہ آرڈر کڑن، خلیفۃ المسلمین آرڈر کڑِ، چون محدث آرڈر کڑِ، چون مرشد آرڈر کڑِ، تمام کٲشرِ ہُنٛد پیٖر تہٕ اولی الامر گوٚو حضرت شاہ ہمدان۔ چھا کِنہٕ نہٕ؟ اَسہِ کٔمۍ دیُت کہِ کلمہٕ؟ بانگ کٔمۍ ہیٚچھنٲے؟ سانہِ جدنہِ کٔمۍ پٔرۍ نکاح سٲنِس جدس سۭتۍ؟ یعنی کٲشِر پٲٹھۍ سٲنِس جدس اوس ناو، مثال کے طور پر، رامہٕ کول، سانہِ جدنہِ اوس ناو بِملا کول۔ تِمن ٲسۍ امہِ برونٛہہ شُرۍ زامٕتۍ، مگر تِمو اوس نہٕ نکاح تمہِ ساتہٕ کوٚرمُت کینٛہہ۔ یُس نکاح ورٲے شُر زیوِ، سُہ گوٚو نا ڈیش ڈیش۔ پتہٕ آو شاہ ہمدان، یِم بنٲیِن مُسلمان۔ أکِس تہِ کوٚرُن ناو مُسلمان ناو، أمِس بِملا کولہِ تہِ کوٚرُن مُسلمان ناو۔ پتہٕ دوٚپنکھ، "ؤلِو وۄنۍ نزدیٖک، بہٕ پرو نکاح۔" تۄہہِ چھا فِکرِ تران؟ اوٚتام یِم شُرۍ زاے، تِم گٔے ڈیش ڈیش۔ پتہٕ ییٚمہِ ساتہٕ وۄنۍ نکاح پوٚرنکھ أمۍ حضرت شاہ ہمدانن، باضٲبطہٕ کوٚر تِمن نکاح۔ پتہٕ یِم زاے، تِم چھِ حلالٕکۍ، تِم زاے تَمہِ پتہٕ أسۍ چھِ حلالٕکۍ۔ کٕہٕنٛدِ برکت؟ خۄداے سٕنٛدِ، شاہ ہمدان سٕنٛدِ برکت۔ خۄدایَس منٛز چشمُک سورُے چھُ سُے کران، مگر کٕہٕنٛدِ برکت؟ شاہ ہمدان سٕنٛدِ برکت، الحمدللہ۔ یہِ گژھِ تھاوُن یاد۔ چھُ وَنان صرف اَسہِ دِژ شاہ ہمدان اورا شریٖفٕے یوت، نہ سا، ژٕ چھُکھ، ژٕ تہٕ بہٕ چھُ حلالٕکۍ تٕہٕنٛدی برکت۔ نٮ۪ماز تہِ دِژ تٔمی، آذان دِژ تٔمی، خۄطبہٕ دیُت تٔمی، اسلام دیُت تٔمی، معرفت ٲس تٔمی، الحمدللہ۔ تہٕ مُسلمانو، یِم چھِ پانٛژھ قٕسم۔ لہذا یِم گٔے پانٛژھ قٕسم، بیٚیہِ گوٚو قرآنِ مجیٖد، یِم گٔے، these are the six rulings۔ لہذا زُو وَندو، تھٲیِو مےٚ کُن توجہ۔ گوٚو اگر تنازٕ آسہِ وۄتھان، ہے، یہِ ہا چھُکھ وَنان، کران کۄکَر جنگ، ہے، تُہۍ کیٛاہ روٗ؟ ہے، تُہۍ ہا منٛدچھٲیِو مُسلمان۔ اسلام تہِ ہا منٛدچھوو، ریشہِ وٲلۍ تہِ ہا منٛدچھٲوِکھ، مولوی تہِ ہا منٛدچھٲوِکھ تۄہہِ لڑایہِ گریو۔ میٖڈیاہَس پٮ۪ٹھ چھُو اکھ أکِس توہیٖن کران، بے عزتی کران، وٕکٕر نُہناوان۔ مُسلمانو، پانہٕ ؤنۍ ؤنِو پانہٕ ؤنۍ اکھ أکِس، زُو ؤنِو اکھ أکِس مُسلمانو۔ چاہے وہ حنفی آسہِ، شافعی آسہِ، حنبلی آسہِ، مالکی آسہِ، یی چھُ میٲنِس میرک صٲبُن پیغام۔ الحمدللہ، محبت عٲرفن ہٕنٛز خلافت۔ خلافت چھَنہٕ کُرسی وُرسی کینٛہہ، بہٕ زن ترٛاوٕ ہا پانٛژھ مٹرس پتہٕ دِمہٕ ہا بہٕ۔ پتہٕ بناو بہٕ میرک صٲب، مٹرس سۭتۍ چھُنہٕ میرک صٲب بنان۔ دپان میرک صٲب، محبت عٲرفن ہٕنٛزٕے خلافت، فقیٖر میٖرس بشیٖرن دِژ بشارت۔ ولہٕ میانہِ مُریٖدا، از ہیٚچھناوے بہٕ خلافت کیٛاہ میٖج مےٚ۔ حضرت کیٛاہ فرمووُکھ؟ محبت مخلوقات الہیُک محبت۔ مےٚ گوٚو تمام کائناتُک محبت۔ مےٚ دوٚپ اللہ تعالیٰ ہن، مےٚ بیٚہنووُکھ ژٕ خلافتس پٮ۪ٹھ پانہٕ، تِکیٛازِ ژےٚ گوٚے میانٮ۪ن مخلوقاتن ہُنٛد محبت۔ محبت عٲرفن ہٕنٛزٕے خلافت۔ عٲرفن ہٕنٛز خلافت گوٚو محبت۔ فقیٖر میٖرس بشیٖرن دِژ بشارت۔ بشیٖر گوٚو محمد رسول اللہ۔ مےٚ ہسا دِژ بشارت رسول خدایَن صلی اللہ علیہ وسلم۔ لہذا مُسلمانو، ییٚلہِ وۄنۍ اَسہِ کانٛہہ مسلہٕ آسہِ پٮ۪وان، تھٲیِو مےٚ کُن توجہ۔ لڑٲے ٲسۍزیو نہٕ زُو وَندو تُہۍ کران کینٛہہ، أزکہِ پٮ۪ٹھ مۄکلٲیِو تُہۍ لڑایہِ سارے۔ دٔپِو انشاءاللہ۔ أسۍ مۄکلاوو آز 24 شوال 1442، آز سٲری لڑٲے۔ کُس کُس مۄکلایہِ؟ أسۍ کروا ماے محبت؟ الحمدللہ۔ ییٚلہِ وۄنۍ تنازٕ آسہِ وۄتھان، پتہٕ گژھِ وٕچھُن قرآنس منٛز چھا لیکھِتھ کِنہٕ نہٕ، تِکیٛازِ وَأَطِیعُوا اللَّهَ۔ پتہٕ اگر نہٕ قرآن منٛز درٛاو، پتہٕ گژھِ وٕچھُن حدیث مرفوع، یہِ چھا تیٚلہِ چھا یہِ رسول کریٖمن فرمومُت کِنہٕ نہٕ؟ اگر نہٕ تَمہِ منٛز تہِ نیرِ، تیٚلہِ گژھِ وٕچھُن یہِ چھا صحابہٕ صٲبو کوٚرمُت کِنہٕ نہٕ؟ تۄہہِ چھا فِکرِ تران؟ اگر نہ نیرِ قرآنس منٛز، نہ کوٚر نبی صٲبن، نہ کوٚر صحابہٕ صٲبو، وٕچھِو کۭژاہ تھٲیِو، وٕچھ، ییٖژاہ وُسعت بنٲیِو دِلس۔ تۄہہِ چھُو دِل بنوومُت یِہوٚے ژرِ ہِنٛدِ نستہِ سُنٛد۔ وٕچھِو کوٗتاہ چھِ وُسعت تھاوٕنۍ۔ اگر نہٕ قرآن منٛز درٛاو، تیٚلہِ کَمہِ منٛز وٕچھُن؟ نہ، نبی کریم، حدیث مرفوع منٛز، یہِ چھا نبی کریٖمن کوٚرمُت کِنہٕ نہٕ؟ دپان تمام محدث، اگر یِمو دۄیو چیٖزو منٛز نیرِ، تیٚلہِ گژھِ وٕچھُن، یہِ چھا حدیث موقوف، یہِ چھا صحابہٕ صٲبن کوٚرمُت کِنہٕ نہٕ؟ اگر نہٕ تِمو تہِ آسہِ کوٚرمُت، نہ قرآنس منٛز، نہ نبی صٲبن، نہ صحابہٕ صٲبن، تیٚلہِ گژھِ وَنُن، یہِ ما چھُ کوٚرمُت تابعیٖنو، حدیث مقطوع۔ کٔژ گٔے؟ ژور۔ اگر نہٕ تِمو تہِ آسہِ کوٚرمُت، تیٚلہِ گژھِ وٕچھُن، یہِ ما کُنہِ دۄہن کوٚرمُت نبی صٲبس تھی یہِ عمل کٲنٛسہِ صحابہٕ صٲبن تہٕ نبیَن کٔرمٕژ چھُ ژھۄپہٕ، یہِ گوٚو حدیث تقریر یا حدیث اثر۔ کٔژ گٔے؟ پانٛژھ۔ اَمہِ پتہٕ گوٚو حدیث خبر۔ تِم گٔے سٲنۍ محدثین کرام، اسلٲمی بادشاہ، یعنی ییٚتہِ اسلٲمی بادشاہ آسہِ، قرآن حدیثس پٮ۪ٹھ آسہِ چلان حکوٗمت۔ سۄ چھِ نہ چھُ ہندوستانس منٛز، نہ چھُ پٲکِستانس منٛز۔ وۄنۍ چھُ سون ہمسایہِ مُلک کران، اللہ تعالیٰ تھٲینس صحت، عمر دِنس میون رسول خداے اکھ 200 ؤری أمِس سٲنِس ہمسایہِ مُلکہٕ کِس وزیر اعظمس۔ تہٕ لہذا سُہ چھُ کوٗشِش کران، بہٕ بناو سلطنت مدینہ، سلطنت، اسلٲمی سلطنت، اللہ تعالیٰ گژھِ کرنس کامیاب۔ تہٕ لہذا تام چھُنہٕ وُنہِ اسلٲمی چلان کُنہِ عربس ورٲے۔ تہٕ تتہِ تہِ چھِ یِم اوٚڑُے پالان، اوٚڑ چھِنہٕ پالان کینٛہہ، تِمو دیُت مندر بناونہٕ۔ تۄہہِ چھا فِکرِ تران کِنہٕ کِہیٖنۍ؟ دیُتُکھ نا؟ تُہۍ چھِو ژھۄپہٕ کٔرِتھ، تَتہِ دیُتوٕ تۄہہِ پانَے بناونہٕ۔ ییٚتہِ رسوٗلِ کریٖمن پتٕلۍ وُڈٲے، تَتہِ چھُ أزیُک مُسلمان بادشاہ تٔمِس دَپان، "بناو سا مندر۔" اَسہِ چھُنہ وَدُن، چھا وَدنَس لایق کِنہٕ نہٕ؟ اگر یور تَرِ کٔشیٖرِ، أسۍ نیرو سٲری دروٗد پَران پَران، نیرو نا؟ اَسہِ چھُنہ لول سُہ رسوٗلِ، أسۍ چھِ پَران تٔمِس نبی سٕنٛدِ، ہے، ژٕ آکھ رسوٗلِ خۄدا، ژٕ آکھ رسوٗلِ خۄدا سٕنٛدِ شہرٕ۔ نبی پاکو فرمووُکھ، "ہے صحابو، عرب تھٲیوُن ٹوٹھ۔" شاباش، عرب تھٲیوُن۔ فرمووُن، "تِکیٛازِ بہٕ چھُس عربُک۔" فرمووُکھ، "ہے صحابہٕ صٲبو، عربی تھٲیوُکھ ٹٲٹھۍ۔" فرمووُن، "بہٕ چھُس عربی۔" لہذا چھِ أسۍ کران جان کٲشِرۍ۔ أسۍ چھِ یِمن وٕچھِتھ دروٗد پران۔ أسۍ چھِنہٕ تِمن دروٗد پران کینٛہہ، أسۍ چھِ پران دروٗد، ہے عربٕکۍ ہا، ژٕ آکھ تَمہِ سرزمیٖن۔ ہے ییٚتہِ تۄہہِ ہمساے چھُو رسوٗلِ خۄدا۔ بہٕ ہا چھُس تٔمِس رسوٗلِ خۄدایَس دروٗد پران صلی اللہ علیہ وسلم۔ لہذا مُسلمانو، یِم چھِ تھاوٕنۍ أسۍ یاد، یِم چھِ اَسہِ شےٚ قونوٗن۔ وۄنۍ تھٲیوا تۄہہِ ساروٕے یاد، شٮ۪ن قونوٗنَن منٛز گژھِ مسلہٕ دٔریافت کرُن۔ چھِ وَنان قرآن حدیث، قرآن حدیث۔ لہذا گٔے کَرٕنۍ غدٲری خۄدایَس سۭتۍ۔ خۄدایَن دِتۍ نَے ژےٚ شےٚ قونوٗن۔ لہذا اَسہِ چھُ تَمیُک پالُن۔ گوٚو، یُس مسلہٕ آسہِ، سُہ گژھِ وٕچھُن گۄڈٕ قرآنہٕ منٛز، پَتہٕ گژھِ وٕچھُن نبی صٲبِن ما کوٚر، پَتہٕ گژھِ وٕچھُن صحابہٕ صٲبو ما کوٚر، پَتہٕ گژھِ وٕچھُن تابعیٖنو ما کوٚر، پَتہٕ گژھِ وٕچھُن اَکہِ پھِرِ ما کوٚر نبی صٲبَس تھی کٲنٛسہِ صحابہٕ صٲبَن، نبی روٗد خاموش۔ پَتہٕ گژھِ وٕچھُن یہِ ما چھُ کٲنٛسہِ محدثن فرمومُت، کٲنٛسہِ، یہِ ہسا یہِ، شیخ الحدیثن فرمومُت، یا یِمو چھُ ژےٚ پنٕنۍ پیٖرن فرمومُت، چون تہٕ میون پیٖر گوٚو شاہ ہمدان۔ لہذا دِس the authority. Shah ہمدان کا فرمان ہمارے لیے قرآن حدیث کے تحت اتھارٹی ہے۔ تۄہہِ چھا فِکرِ تران؟ یِمنٕے خلیفن کٔر ترجمٲنی جناب رسول کریم صلی اللہ علیہ وسلم۔ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چھُ فرماوان، فرمو جناب رسول کریم صلی اللہ علیہ وسلم، نبی پاک صلی اللہ علیہ وسلم فرمو، دعا کوٚرُکھ، یعنی پروردگار عالمینہ، یِم میٲنۍ خلیفہٕ چھِ، پروردگار عالمینہ، تِم تھاوُکھ بہٕ صحیح سلامت۔ یِم کٔرۍ الفاظ مبارک بیان میٲنۍ رسول کریم صلی اللہ علیہ وسلم۔ حضرت علی المرتضیٰ، اَمیُک وَنہٕ بہٕ معنی مفہوم وَنہٕ بہٕ اَمہِ حدیث شریفُک۔ یہِ حدیث شریف چھُ اوٚنمُت حضرت بابا داؤد خاکیو تہِ در تشریح ورد المریدین، تِمو لیٚچھمٕژ چھِ ورد المریدین، حضرت سلطانس تعریف۔ پتہٕ چھِ اَتھ کٔرمٕژ پانے تشریح و تفسیر۔ He was the great scholar of the whole Kashmir. سُہ اوس مفتی اعظم، سُہ اوس قاضی القضاة۔ He was the great scholar. اَمی کوٚر اَتھ ترجمہٕ، تَتھ تھوٚوُن ناو دستور السالکین۔ أتھۍ منٛز چھُ حدیث شریف اَنان حضرت شاہ ہمدان، فرماوان، نبی کریمو کوٚر اَکہِ دۄہ دعا، دوٚپُن، اللہم ارحم خلفائی، پروردگارا میانٮ۪ن خلیفن کر رحم، تِمن کر رحم۔ اَسہِ کوٚر عرض، قالوا وما خلفاؤک یا رسول اللہ، اے سانہِ ٹاٹھہِ نبی، تُہنٛدۍ خلیفہٕ کم چھِ؟ رسول کریمن فرمووُس، قالوا قوم یاتون من بعدی، فرمونکھ سۄ جماعتھا یۄس مےٚ پتہٕ یی، یطلبون احادیثی، یِمے آسن میٲنۍ حدیث ژھانڈان، اتی آسن ژھانڈان، پتہٕ آسن لبان، پتہٕ آسن یاد کران، وسنتی، بیٚیہِ آسن میٲنۍ سُنت ژھانڈان، پتہٕ آسن پالان، ویعلمونها الناس، پانسٕے یوت نہٕ کینٛہہ، پتہٕ آسن لوٗکن گرٕ گرٕ گٔژھِتھ ہیٚچھناوان۔ یِمے گٔے میٲنۍ خلیفہٕ۔ چھُنہٕ خلیفہٕ ترٛاوِ مٹرس، لہذا خلیفہٕ سٕنٛز نِشٲنی چھےٚ، أمِس گژھِ آسُن عالمُک محبت، بیٚیہِ گژھِ آسُن أمِس اسلامُک محبت۔ ییٚمِس نہٕ عالمُک محبت تہٕ اسلامُک محبت، وہ خلیفہ نہیں ہے، وہ چند ژور ہے۔ لہذا زُو وندو، حقٕچ کتھ کٔرِو، حقٕچ کتھ کٔرِو۔ تہٕ یِمنٕے حضرت شاہ، حضرت خواجہ، حضرت بابا داؤد خاکی فرماوان، از خدا و از رسول اللہ خلافت یافتہ۔ فرمان، ژےٚ چھےٚ پتہ میون پیٖر کُس؟ أتھۍ ونان ورد المریدس اندر حضرت کُس؟ فرمان، از خدا و از رسول اللہ خلافت یافتہ، دست پاکش مر ید اللہ نائب و مظہر شدہ است۔ فرمان، میون خلیفہ چھُ، میون پیٖرا چھُ سُہ، ییٚمِس خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلَن دِژ خلافت۔ تِکیٛازِ رسول کریٖمو فرمو صلی اللہ علیہ وسلم، یُس مُسلمان میٲنۍ احادیث، میٲنۍ سنت آسہِ ہیٚچھان تہٕ واتناوان، سُہ بنیو تمام پیغمبرن ہُنٛد، سُہ بنیو میون خلیفہٕ۔ حضور فرمو، خلیفتی، سُہ بنیو میون خلیفہٕ، بیٚیہِ بنیو تمام پیغمبرن ہُنٛد خلیفہٕ۔ لہذا یِموٕے خلیفہ منٛز چھُ سون پیٖرِ کٲمِل حضرت فقیٖرِ مِلت سید میٖرک شاہ کاشانی رحمۃ اللہ تعالیٰ علیہ، ییٚمۍ راتس دۄہس کٔر محبتٕچ کٲم، ییٚمۍ سارنٕے دیُت یِہوٚے محبتُک پیغام۔ یِہوٚے میٖرک صٲب چھُ فرمان، دپان، کوٚرُس بیدار پیٖرن، پیٖرن دستگیٖرن۔ کرم کوٚرنم قدیٖرن، پیٖرن دستگیٖرن۔ ہے میٖرک صٲبا، أمۍ آ بغدادٕکۍ دستگیٖر؟ دوٚپُن، ہا، نہ، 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 یُس میون دستگیٖر چھُ شالمورُک۔ مےٚ دوٚپمَس، کُس؟ دوٚپُن، یُس نا ہُتہِ وٲنۍ محل اوسُے بسان، تِہُنٛد زیادٕ، بیٚیہِ اوس سُہ تٔتھۍ بسان۔ یُس ہسا شالمور اوسُے جمعدار۔ ہتہٕ حظ میٖرک صٲب، مےٚ وَن حظ تٔمِس کیٛاہ ناو؟ دوٚپُن، تٔمِس عبدالقدوٗس ناو، سُہ لالہ لال نِش درٛاو۔ تٔمِس عبدالقدوٗس ناو، سُہ لالہ لال نِش۔ دیُتُن گاہ پٮ۪ٹھ کثیٖرن، پیٖرن دستگیٖر۔ دیُتُن گاہ پٮ۪ٹھ کثیٖرن، پیٖرن دستگیٖر۔ کوٚرُس بیدار۔ ستار پیٖرن پیٖرن دستگی، کرم کوٚرنم قدیرن پیٖرن دست۔ اتھ کٔڑِو نٮ۪بر۔ مےٚ خاکس کوٚرنم زرٕ پٔرِتھ اللہ اکبر، مےٚ خاکس کوٚرنم زرٕ پٔرِتھ اللہ اکبر۔ تہِ معلوم چھُے امیٖرن پیٖرن دستگی، تہِ معلوم چھُے امیٖرن پیٖرن دستگی، کوٚرُس بیدار پیٖرن پیٖر۔ حضرت فقیٖر ملت رحمت اللہ تعالیٰ علیہ، یِمن پگاہ گژھن 51 ؤری برابر۔ عیسوی سنہٕ مطابق گژھن یِمن پگاہ 51 ؤری، 5 رٮ۪تھ 22 دۄہ۔ یہِ گوٚو سُے صاحب یُس بسان اوس سرینگرٕ۔ سرینگرٕ، تَتھ ٲسۍ وَنان تاشوان۔ تاشوان اوس یہِ بسان حضرت میرک صٲب، سراف کدل، تاشوان، سراف کدل۔ الحمدللہ، یِہنٛدِس باب صٲبس اوس ناو حضرت سید عبدالعزیز شاہ رحمت اللہ تعالیٰ علیہ۔ یِہُنٛد جد اوس حضرت سیدنا سید حبیب اللہ کاشانی رحمت اللہ تعالیٰ علیہ۔ یِم یور آے وسطِ ایشیا پٮ۪ٹھٕ، پتہٕ کوٚرُکھ ییٚتہِ دیٖنٕچ اشاعت۔ تَتھ دورس منٛز ٲسۍ واریاہ ظٲلِم، ہر کُنہِ دورس منٛز چھِ آسان ظٲلِم۔ کٕہٕنۍ ٲسۍزیو نہٕ بد دِل گژھان۔ تۄہہِ وَنہٕ بہٕ، تۄہہِ واز خانن، تۄہہِ نٮ۪مازِ گُزارن، تۄہہِ چیرمینن، یِنہٕ چیرمین یی نہٕ شکیل صٲبا پتراوکھ زِٹھلٕے، ہے نہ پتراوکھ نٮ۪مازٕے۔ ہے نہ سا، وۄنۍ کتہِ چھُ از بہٕ نٮ۪ماز، بہٕ چیرمینی نِہم۔ اگر امامت تہِ نِنہٕ علی محمد، توتہِ ٲسۍ نٮ۪ماز پرنہِ یِوان۔ مطلب، وۄنۍ چھُکھ سُہ دوٗر پہن تہٕ پتہٕ ٲسۍ پران توتہِ فاروق صٲبنہِ مسجدِ منٛز۔ تہٕ لہذا نٮ۪ماز ما چھِ ترٛاوٕنۍ، نٮ۪ماز ما چھِ پرٕنۍ امامتہٕ خٲطرٕ، نٮ۪ماز کٕہٕنٛدِ خٲطرٕ پرٕنۍ؟ خۄدایَس تہٕ خۄداے سٕنٛدِ رسوٗل سٕنٛدِ خٲطرٕ۔ لہذا مسلمانو، حضرت فقیٖر ملت رحمت اللہ تعالیٰ علیہ، یِہُنٛد جد چھُ حضرت عبدالقدوٗس، یعنی جد مطلب گوٚو، اُہُنٛد پیٖر چھُ عبدالقدوٗس، تہٕ اُہُنٛد باب صٲب حضرت سید عبدالعزیز شاہ کاشانی رحمت اللہ تعالیٰ علیہ، یِہُنٛد جد چھُ حضرت حبیب اللہ کاشانی۔ حضرت حبیب اللہ کاشانی گوٚو سُہ صاحب، بہٕ کرٕ گۄڈٕ گُزٲرِش، ییٚمہِ ساتہٕ لال صٲب گوٚو پیٖر ژھانٛڈنہِ، میٖرک صٲبنِس پیٖرٕ سُنٛد پیٖر، قُطب ببُن پیٖر، یہِ اوس بسان ییٚتہِ زِنمر۔ حضرت لال صٲب اوس بسان زِنمر، أمِس اوس ناو عبدالقادر۔ ؤنِو پٲٹھۍ، أمِس اوس ناو، یِہوٚے ووت پیٖر ژھانٛڈان ژھانٛڈان، فاینٔلی ووت یہِ حکیٖم صٲبُن۔ حکیٖم صٲبُن گوٚو ییٚمہِ ساتہٕ یورٕ وَسان چھِنہ، ہسا یہِ مُغل صٲبنہِ نایٹہِ کِنۍ، پَتہٕ نیران سیوٚدُے، سیوٚدُے نیران گوجوور کُن۔ أتی چھُ بس دٔچھِنۍ کِنۍ سُہ آسان، تَتہِ کوٚرمُت چھُ آز ہُمو بابلیو قبضہٕ۔ أسۍ چھِنہ، اَسہِ گژھِ ہے حلوا پلوا آسُن، أسۍ ما چھِ تعلیٖم پَران؟ لہذا اَتھ کوٚر ہُمو بابلیو قبضہٕ، حکیٖم صٲبُن آستان۔ أمۍ سٕے نِش گوٚو لال صٲب تہٕ ووٚنُس، "السلام علیکم۔" دَپان ہسا، نبی صٲبَس چھُنہٕ اللہ بے پوٚر پَتہٕے، زُو ما دو، ہیٚچھِو سا، قرآن پٔرِو سا، تُہۍ ہسا چھِو کُفر وَنان۔ أمۍ کوٚر السلام علیکم، أمِس اوس طلب، بہٕ کَرٕ ہا پیٖر۔ حکیٖم صٲبَن فرموس، "وعلیکم السلام، بیٹا، میرے پاس آپ کا امانت نہیں ہے، آپ لاہور جاؤ، آپ کا امانت لاہور میں ہے۔" یہِ گوٚو میٲنِس پیٖرٕ سُنٛد پیٖر، میٲنِس پیٖرٕ سٕنٛدِس پیٖرٕ سُنٛد پیٖر۔ حضرت محبوب العالم کیٛاہ آسہِ؟ فرمان، بہٕ ووتُس لاہور، اَتہِ اوس حضرت سید فضل صٲب گردیزی۔ مےٚ کٔر أمۍ تربیت، اَمہِ پتہٕ کٔرنم تربیت، دیُتنم لسُل، اَتھ پٮ۪ٹھ تھٲونم ژوٚٹ، دوٚپُن، "ژوٚٹ گٔیی کھیٚنۍ، لسُل گوٚو اَتہِ کٲم کَرٕنۍ۔" اَتہِ 12 ؤرِین کٔر مےٚ خدمت، مےٚ کوٚر نہٕ واد پاد کِہیٖنۍ۔ ییٚلہِ 12 ؤری گٔے برابر، دوٚپُن، "وۄتھ سا توٚت، ژےٚ چھُے وۄنۍ کٔشیٖرِ تَرُن۔ مگر ژےٚ نیوٗتھ مےٚ نِش امانت، بہٕ چھُس سید۔" فرمٲوِتھ، "بہٕ چھُس سید، وارٕ بوٗزِو تُہۍ سٲری، سٲری میٖرک صٲبٕنۍ، چھِ وَنان، بہٕ ہا چھُس میٖرک صٲبُن۔" میٖرک صٲبُن بٔرِو سا اَصلی، یہِ چھُنہٕ برٛٮ۪سوارِ بَتہٕ سۭتۍ بَنان میٖرک صٲبُن کینٛہہ۔ مےٚ تہِ کھیٚنے واریاہ برٛٮ۪سوارِ بَتہٕ، کَم مےٚ تہِ کھیٚے بَتہٕ۔ مےٚ چھِ اَوَے یَڈ درٛامٕژ، اللہ تعالیٰ کٔرِنۍ تِمَن گۄناہَن مغفرت۔ تہٕ لہذا کَرٕ بہٕ گُزٲرِش، فرمانس، "رَٹ سا یہِ، وۄنۍ چھُے ژےٚ گژھُن کٔشیٖرِ۔ نیر سا، ژےٚ روٚٹُتھ یہِ امانت سیدس نِش۔" ؤنِو بھائی، "ژےٚ روٚٹُتھ یہِ امانت، ژےٚ چھُے واتناوُن یہِ سیدسٕے نِش۔ سُہ آسی از اولادِ حضرت خواجہ حبیب اللہ کاشانی۔" اَوَے ٲسۍ میٖرک صٲب فرماوان، "ہیا، یہِ چھُ صرف یہِ سیادت، یہِ چھِ مےٚ تامَتھ یہِ خلافت، مےٚ پَتہٕ چھِ رٲچھ دٔری اَتھ۔" مگر تَمہِ پَتہٕ تہِ ہا نیرِ لُکَن حاجت، یُس یور آسہِ دربارَس منٛز واتان، یہِ آسہِ أمِس اَکھ حٲضِر آستانَس پٮ۪ٹھ دِوان، أمِس نیرِ برابر حاجت۔ گوٚو، یہِ چھُ میٖرک صٲبَن پان، اکثر ٲسۍ یِم فرماوان، مےٚ تہِ آسہِ تِمو مےٚ کِنۍ 20 لَٹہِ فرمومُت، مطلب بُزرگ، مےٚ ما مانہِ، بہٕ کُس اوسُس؟ مگر بہٕ اوسُس آسان تٔتنٕے خدمت کران۔ لہذا حضرت قطب صٲبَن کٔر پَتہٕ تربیت میٖرک صٲبَس، الحمدللہ۔ حضرت عبدالقدوس لال شاہ صاحب، حضرت لال صٲب رحمتہ اللہ تعالیٰ علیہ، تِمن گٔے آز الحمدللہ تولد سپدیمتِس 126 ؤری۔ عبدالقدوس شاہ صٲبس گٔے رحلت کرمٕتِس آز 99 ؤری، 11 دۄہ تہٕ 11 رٮ۪تھ تہٕ 5 دۄہ۔ یعنی قُدس صٲب چھُ 26 ؤرین، 6 دۄہن تہٕ 27 دۄہن اتھ تختس پٮ۪ٹھ بیوٗٹھمُت۔ تہٕ امہِ پتہٕ آو میٖرک صٲب، الحمدللہ، میٖرک صٲب سون بیوٗٹھ 48 ؤرین، 11 رٮ۪تن تہٕ 5 دۄہن، 15 دۄہن۔ میٖرک صٲب سون بیوٗٹھ اتھ خلافت کِس تختس، یۄس خلافت تٔمِس میٖج خۄدایس نبی سٕنٛدِ برکتہٕ، نبی سٕنٛز خلافت 48 ؤرین، 11 رٮ۪تن تہٕ 15 دۄہن۔ تہٕ الحمدللہ، یِہوٚے میٖرک صٲب چھُ الحمدللہ اَسہِ فرماوان کہِ مےٚ چھُم سۭتۍ سۭتۍ بحمد اللہ محمد یا رسول اللہ۔ اتھ گٔمٕژ چھِ غلطی، وۄنۍ آو، وۄنۍ شوہر اَسہِ، تِکیٛازِ اصلی آرجِنل کِتاب لٔب اَسہِ، سۄ ٲس یاسین صٲبس نِش۔ پتہٕ چھِ بیٛاکھ تٔمِس سۄے کِتاب، یۄس غلام حسن نحویَس نِش، سۄ چھِ مےٚ نِش موٗجوٗد۔ تہٕ مےٚ وَنیو گۄڈَے پیٖر صٲبَن، اَسہِ دوٚپُن چھُ، تۄہہِ چھُو غلط لیوٚکھمُت۔ اَتھ چھُنہٕ مےٚ چھُم سۭتۍ سۭتۍ بحمد اللہ محمد نور، نور اللہ، نور اللہ چھُنہٕ، بہٕ اوسُس پرٛٮ۪تھ برٛٮ۪سوارِ وَسان، پَتہٕ اوس مےٚ میٖرک صٲب فرماوان، "وَل سا یاسین صٲب، بَتہٕ کھیوٚوا اَسہِ تہٕ وَل سا، لیکھ سا یہِ، مےٚ ہسا چھُ ییٚمہِ ہفتہٕ یہِ آمُت۔" یہِ چھُ مےٚ میٖرک صٲبَن دیُتمُت، بہٕ اوسُس وَنان، بہٕ اوسُس لیکھان، یہِ چھُ تُہُنٛدُے دستخط اوسُم کران۔ لہذا چھُ تٔمۍ، مےٚ چھُم سۭتۍ سۭتۍ بحمد اللہ محمد یا رسول اللہ، پوٚزُے ووٚنمَے قسم باللہ محمد یا رسول اللہ۔ تہٕ بہٕ اوسُس عرض یی کران کہِ میٖرک صٲبَن دِژ اَسہِ ماے محبتٕچ وَتھ۔ اَوَے فرموو جناب رسول کریٖمَن یہِ محبتٕچ وَتھ حضرت عائشہ صدیقس، بس 1 مِنٹ لگہِ مےٚ۔ عائشہ صدیقس فرمووُن، اے ابو داؤد کا حدیث ہے یہ۔ وٕچھِو، یی چھُ محبت، یی ٲسۍ سٲنۍ اسلاف کران۔ أسۍ چھِ کلہٕ ملہٕ ٹُوِتھ کٹھ کۄکر کھٮ۪وان، زٕے بٲژ گرِ، مٲلِس نہ پرِ پتہٕ آسان۔ نبی پاکو فرموو، عائشہ، حضرت کیٛاہ حض فرمانس، یعنی میانہِ لیٚجہِ سۭتۍ آسکھ دِوان ہمساین اِزا۔ أمۍ کوٚر عرض، اے ٹاٹھۍ نبی، ووٚنمَے زٕ، مےٚ نے توٚر نہٕ فِکرِ، یہِ کیٛاہ گوٚو؟ فرمس، ییٚلہِ بہٕ آسہٕ کینٛہہ میوٗٹھ میوٗٹھ چیٖز اَنان، پانسٕے یوت ٲسۍ نہٕ کھٮ۪وان کینٛہہ، ہمساین ٲسۍ سوزان۔ أسۍ ٲسۍ تیٚلہِ سوزان، جلال صٲب، ژٕ چھُکھ مےٚ باسان مےٚ کُنسٕے۔ أسۍ دال ٲسۍ رَنان، ہمساین سوزان، کلہیٖر تہٕ پاسک ٲسۍ اَنان تہٕ ہمساین سوزان، گاڈٕ ٲسۍ رَنان تہٕ ہمساین سوزان، پھرِ ٲسۍ اَنان تہٕ ہمساین سوزان، گاو ٲس پرٛژھان، ہمساے ٲسۍ دَپان، "اَسہِ پیٛاے گاو۔" نہ، دَپان، "اَسہِ پیٛاے گاو۔" تۄہہِ چھُو فِکرِ ترٲنی۔ مےٚ نے جمالس ٲس پرٛژھان گاو۔ کمال اوس پانٛژھ مکان دوٗرِ دَپان، "اَسہِ پیٛاے گاو۔" سُہ ٲس تٔمِس واتان پَنُن حِصہٕ۔ أسۍ چھِ سورُے پانسٕے کھٮ۪وان آز۔ لہذا یِہوٚے ماے محبت گوٚو کم۔ اَمہِ سۭتۍ میٖرک صٲبُن چھُ یِہوٚے پیغام کہِ تُہۍ کٔرِو سۄ ماے محبت۔ نبی پاکو فرموو، عائشہ، اگر بہٕ آسہٕ وۄنۍ ماز اَنان، توتہِ ٲسۍ سارنٕے سوزان۔ اگر نہٕ وۄنۍ ماز آسہٕ بہٕ تیوٗتاہ اَنان، یُس نہٕ ژٕ ہٮ۪کَکھ باقیَن سوٗزِتھ، سُہ آسہِ اَسہِ پننہِ ترٛٮ۪ن بٲژَن سُم۔ فرمانس، توتہِ ٲسۍ زِ تِمن ترٛٮ۪ن پھلٮ۪ن ترٛاوان تیٖتیٛاہ آبہٕ پیالہٕ، ییٖتیٛاہ ہمساے چھِ۔ پانٛژھ اگر چھِ ہمساے، پانٛژھ آبہٕ پیالہٕ۔ شامن اگر نہٕ ناٹہِ پھوٚل سوٗزٮ۪کھ، رس قطرٕ ٲسۍزٮ۪کھ سوزان۔ یہِ چھُ، this is the purest third degree, this is the purest form of the deen، ماے محبت کرُن۔ بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو، گدا میانہِ پیٖر۔ ؤنِو میٖرک صٲبس سٲری علاقہٕ وٲلۍ، تمام مُسلمان ؤنِو، بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو، گدا میانہِ پیٖر۔ وۄمیدٕے مےٚ چھَم نہ صدا میانہِ پیٖرو، صدا میانہِ۔ بہٕ یُتھ چھُس تیُتھ چون ٲسِتھ بہٕ ازلے، ٲسِتھ بہٕ۔ بہٕ یُتھ چھُس تیُتھ چون ٲسِتھ ازلے، ٲسِتھ۔ کرم سُے مےٚ ذاتن تہِ کوٚرہا میانہِ پیٖرو، کوٚرہا میانہِ۔ بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو، گدا۔ ؤنِوس کالے، بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو، میانہِ پیٖر۔ بہٕ رُچھتس کۄچھے منٛز دِژ جاے دِلس تل، دِژ جاے دٔلِس، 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 دٔلِس تل، دوٚل گوٚو یہِ۔ واے بہٕ روٚچھتس کۄچھے منٛز، دِژٕ جاے دٔلِس تل، دِژٕ جاے دٔلِس۔ مےٚ خٲرس تہٕ شرس وُچھُتھ میانہِ پیٖرو، وُچھُتھ۔ مےٚ خٲرس تہٕ شرس وُچھُتھ میانہِ پیٖرو، وُچھُتھ۔ سٮ۪ٹھاہ حمد و ثنا کران چھُس بہٕ ہر دم، کران چھُس بہٕ ہر دم۔ سٮ۪ٹھاہ حمد ثنا کران چھُس بہٕ، ہمدم کران چھُس بہٕ۔ ژےٚ اورَے پژان چھُکھ مےٚ ہر دم ہا پیٖرو، ہر دم ہا پیٖر۔ ژورَے پژان چھُکھ ژےٚ ہر دم ہا پیٖرو۔ واے بہٕ گۄڈٕ واتنوتھس دربارِ ہمدان، دربارِ۔ بہٕ گۄڈٕ واتنوتھس دربارِ ہمدان، دربارِ ہم۔ سُہ در مُژروتھم مےٚ پانے ہا پیٖرو، پانے ہا پیٖرو، سُہ در مُژروتھم پانے ہا پیٖرو، پانے ہا پیٖر۔ بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو۔ مےٚ یِم گُن یا یِم صفت یوٚد چھِ حٲصِل، یوٚد چھِ، مےٚ یِم گُن یا یِم صفت یوٚد مےٚ حٲصِل، صفت یوٚد مےٚ، پنُن کیٛاہ مےٚ چھُم تہِ سُہ چونُے ہا پیٖرو، سُہ چونُے ہا پیٖر۔ پنُن کیٛاہ مےٚ چھُم تہِ سورُے چھُ پیٖرو چون چھُ پیٖر۔ پنُن کیٛاہ مےٚ چھُم تی سُہ چونُے ہا پیٖرو، چونُے ہا۔ بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو۔ ؤنِو بڑِ بڑِ، بہٕ چھُس چانہِ درکُے گدا میانہِ پیٖرو گدا۔ پروردگارا سانٮ۪ن گۄناہن کر مغفرت۔ وکونوا مع الصادقین۔ الحمدللہ، زُو وندو یِمنٕے بُزرگن سۭتۍ ٲسۍزیو وۄتھان، لۄے کھۄے تھاوان، مگر تِمے بُزرگ یِمن آسہِ کایناتُک محبت، بیٚیہِ آسہِ تِمن اسلامُک محبت، تِم آسن خلیفہٕ روٗزِتھ کران، مطلب، تی یہِ فرموو جنابِ رب العالمین تہٕ رسول کریمن۔ حضرت شاہ عبدالعزیز محدث دہلوی رحمۃ اللہ تعالیٰ علیہ چھُ صحبتس پٮ۪ٹھ واقعہ فرماوان پننِس تفسیرس اندر، تفسیر عزیزیس اندر، یعنی وکونوا مع الصادقین۔ اللہ تعالیٰ فرماوان، تُہۍ ٲسۍزیو پٔزیارس سۭتۍ بیٚہان۔ لہذا الحمدللہ، میٖرک صٲبس سۭتۍ چھِ أسۍ ؤتھمٕتۍ بیٖٹھمٕتۍ، یِم تٔمِس سۭتۍ ؤتھۍ تہٕ بیٖٹھۍ، الحمدللہ، تِم بنے اہلِ دل۔ تِمن منٛز اوس حضرت فقیٖر پیٖر یاسین صٲب رحمۃ اللہ تعالیٰ علیہ، فقیٖر یاسین صٲب، بہرام صٲب اسلام آباد، جناب جانہٕ صٲب ترٛہگام کپوارہ، جناب صمد صٲب تیلبل، جناب گُلہٕ صٲب کھٲنٛٹۍ پوٗر، جناب غلام رسول پلہالن، الحمدللہ، جناب گیا صٲب پُلووم۔ الحمدللہ، یِم ٲسۍ تھٔدۍ تھٔدۍ بُزرگ، یِم میٖرک صٲبن ٲسۍ پننِسٕے دورس منٛز پننہِ دستہِ مُبارکہٕ بنٲومٕتۍ سجادٕ نشیٖن، مگر یِمن اوسُن سارنٕے ہیڈ تھوٚمُت جناب یاسین صٲب رحمۃ اللہ تعالیٰ علیہ۔ لہذا چھِ یِمنٕے سۭتۍ تھاوٕنۍ لۄے کھۄے۔ حضرت شاہ عبدالعزیز محدث دہلوی فرماوان اَکہِ ساتہٕ باقی بِلاس ہُنٛد واقعہ، فرماوان باقی بِلاس اوس اکھ مُریٖدا اکھ، یہِ اوس کاندُر۔ بس یہِ وَنہٕ بہٕ تہٕ أسۍ پَرو دُعا۔ یہِ اوس کاندُر۔ فرماوان اَکہِ ساتہٕ گٔے أمِس باقی بِلاس أمِس کاندرٕ سٕنٛز یہِ خدمت بڑٕ خۄش۔ دوٚپنَس، ہے، کٔرنَس ہا، فرمَس، ہے، میٛانہِ گوٚبرا، میٛانہِ مُریٖدا، وَل سا، وَن سا کیٛاہ گژھِ ژےٚ؟ بہٕ کَرے دۄیہِ خٲر، آز کَری ژےٚ اللہ تعالیٰ اِجابت۔ تھپھ کٔرنَس، نیوٗن توٚتَن، ییٚتٮ۪ن یہِ عبادت اوس کران، واتنووُن پننہِ کوٹھرِ منٛز۔ دوٚپنَس، وَن سا۔ مگر یہِ اوس پۄختہٕ کاندُر۔ اَڑٕ کاندُر اوس نہٕ کینٛہہ۔ کاندُر اوس یہِ، مگر یہِ اوس نا صاحبِ دِل بنیومُت باقی بِلاس۔ عرض کوٚرُن، حضرت، وۄنۍ اگر ژےٚ مےٚ دۄیہِ خٲر چھُے کرنُے، شابا ؤنِو سٲری۔ ہاں، وۄنۍ اگر ژےٚ دۄیہِ خٲر چھُے، تِژھ ہٮ۪متھا کر تہٕ مےٚ بناو تہٕ باقی بِلا۔ یہِ گژھِ سبحان اللہ۔ کٔرِو پٲٹھۍ سبحان اللہ۔ کیٛاہ وَنان؟ مےٚ بناو، مےٚ بناو پَنُن پان، مےٚ بناو پانَس ہیوٗ۔ ہُہ اوس نا مُردٕ کران زِندٕ، ہُہ اوس سورُے کٲم کران۔ فرمَس، مگر مےٚ چھُنہ ژےٚ وعدٕ کوٚرمُت، تی بَنہِ۔ بس، ہیوٚتنَس کرُن دۄیہِ خٲر۔ شاہ عبدالعزیز محدث دہلوی لیکھان تفسیٖرس منٛز، فرمٲے ہیوٚتنَس کرُن دۄیہِ خٲر۔ دۄیہِ خٲر ہیوٚتُن أمِس کرُن، کران کران، یہِ ہیوٚتُن تبدیٖل گژھُن، ہیوٚتُن تبدیٖل گژھُن، ہیوٚتُن تبدیٖل۔ أہُنٛد وتیٖرٕ، أہُنٛد وۄتھُن، أہُنٛد بِہُن، أہٕنٛز چشمہٕ، أہٕنٛز صوٗرت، أہٕنٛز سیٖرت، أہٕنٛدۍ پَلو برابر یُتھُے حضرت باقی بالہن مۄکلو دۄیہِ خٲر کٔرِتھ، یہِ اوس کمپلیٖٹ بنیومُت، ڈرٛس تہِ تیُتھُے، وتیٖر تیُتھُے باقی بالہس ہیوٗ۔ وکونوا مع الصادقین۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گُناہن مغفرت۔ افضل ذکر فاعلم انہ لا الہ، لا الہ الا اللہ، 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 عدد خلقہ وزنة عرشہ ورضا نفسہ۔ لا الہ الا اللہ محمد رسول اللہ، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ یا نبی پردٕ تھوٚد تُلِو رٲیِس، جان وندہوے عنبری مویِس، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ بس مےٚ کٲفی حض چھُم تُہُنٛد اِمداد، شان بڑِ خانہٕ سٲنۍ کٔرِو آباد۔ صلی اللہ علیک یا رسول اللہ۔ ہزاراں درود و ہزاراں سلام بذات محمد علیہ، بود ورد جان و دلم صبح علیک الصلاۃ۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد و اہل بیت زامن۔ بیٚیہِ واتناو سارنٕے صحابہ کبارن، بیٚیہِ واتناو سارنٕے تابعیٖنن، تبع تابعیٖنن، ائمہ دیٖنن، اولیاء روی زمینن، بتخصیص سید الاولیاء حضرت شیخ عبدالقادر الجیلانی، بیٚیہِ واتناو شاہ ہمدانس سیالہ، بیٚیہِ واتناو حضرت میر محمد حمد، جناب شیخنا شیخ العالم شیخ نور الدین نورانی، نقشبند مشکل شاہ، جناب حضرت محبوب العالم، بیٚیہِ واتناو پروردگار عالمینس سید فضل صٲبِ گردیزیس، لال صٲبس، قُد صٲبس واتناو، میٖرک صٲبس واتناو، دیٖن صٲبس واتناو، پروردگارا یاسین صٲبس واتناو، صمد صٲبس واتناو، گُل صٲبس واتناو، جان صٲب واتناو، غیاث صٲبس واتناو، میٖرک صٲب نٮ۪ن سارنٕے مُریٖدن واتناو، تمام یِم آز تام درٛاے مُسلمان تِمن واتناو۔ پروردگار عالمین گُلزار صٲب سون یہِ مُنِش، تٔمِس تہِ درٛاو باب صٲب، یا اللہ تٔمِس تہِ واتناو۔ طارق صٲبُن باب صٲب، یا اللہ تٔمِس کر مغفرت۔ پروردگار عالمین، بیٚیہِ درٛاے مےٚ میٲنۍ مامٕنۍ راتھ، سۄ تقریباً ٲس سۄ 90 ؤرِش، تٔمِس چھُس بہٕ سخ روٚچھمُت۔ بہٕ اوسُس تیٚلہِ 2 وُہُرٕے ییٚمہِ ساتہٕ مےٚ موج گُزرے، پتہٕ روٚچھُس بہٕ تٔمی، تِہُنٛد حق وسہِ نہٕ نکھ کِہیٖنۍ۔ تہٕ لہذا اللہ تعالیٰ کٔرِن تٔمِس مغفرت، تُہنٛدٮ۪ن ارواحن سان۔ وبلغ منا ثواب الفاتحة مع الإخلاص۔